ایرانس منٛز اوس اکھ مجتہد اکھ، اللہ تعالیٰ کٔرِنس مغفرت، آیت اللہ میرزای شیرازی رحمت اللہ علیہ، پننہِ زمانُک مجتہد اکھ، میرزای قمی، آیت اللہ میرزای قمی۔ یہِ چھُ وٕنکیٚس قُمس منٛز دفن، أمِس چھِ ونان وٕنکیٚس قُمُک باب الحوائج۔ یہِ کیٛاہ گوٚو قُمُک باب الحوائج؟ اگر کٲنٛسہِ حاجتہ آسان چھُ، سُہ چھُ أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، تَتہِ چھِ حاجت روا۔ یِم زیارتس گٔمٕتۍ چھِ، تِمو آسہِ وٕچھمُت، قُمس منٛز چھُ اکھ مقبرہ اکھ، تتھ چھِ ونان مقبرہ شیخان۔ پٮ۪ٹھس پٮ۪ٹھ قبرٕ، پٮ۪ٹھس پٮ۪ٹھ قبرٕ، پٮ۪ٹھس پٮ۪ٹھ قبرٕ، لتن تل گژھان تِم قبرٕ۔ أنٛدۍ أنٛدۍ چھِ تتھ بازر، تلہٕ أنٛدٕرۍ کِنۍ چھُ تتھ مقبرہ۔ تٔتھۍ مقبرس چھُ مذبح آستانہ شیخ میرزای قمی رحمت اللہ علیہ سُنٛد۔ أمِس کیٛازِ چھِ ونان باب الحوائج قُمُک؟ أمۍ سٕنٛدِس، یہِ ہسا یہِ، قبرِ پٮ۪ٹھ کیٛازِ چھُ دعا قبوٗل گژھان؟ دَپان، ییٚمہِ وِزِ زِندٕ اوس، تَمہِ وِزِ اوس نہٕ انقلاب کامیاب گژھنَے، انقلاب اسلامی اوس کامیاب گژھنَے۔ اَتہِ ٲس شاہی ایران سٕنٛز حکوٗمت۔ شاہی ایران چھِ وۄنۍ پَیی، تِمن ما چھِ وَننٕچ ضروٗرت کیٛاہ بَلاے ٲس۔ رضا شاہ پہلوی سُنٛد مول محمد شاہ پہلوی، یہِ اوس ہمیشہِ یژھان، مےٚ گوٚژھ لوٗکن منٛز محبوٗبیت حٲصِل گژھٕنۍ، لوٗکن منٛز گوٚژھ محبوٗب گژھُن۔ أکِس بادشاہس چھُ آسان یہِ طریٖقہٕ، پتہٕ چھُ سُہ مٔنٛزۍ مذہبُک لباس لاگان۔ ییٚلہِ دہلی سلطنت، یِم چھِ دہلی منٛز بٔڑۍ بٔڑۍ بادشاہ، قطب الدین ایبک، کم تام، کم تام، کم تغلق ڈائناسٹی آیہِ، پتہٕ ٲسۍ تِم وٕچھان دِلہِ منٛز کُس چھُ روحٲنی فقیٖر، مومِن کُس چھُ یِوان ماننہٕ، ییٚمِس لُکھ أنٛدۍ أنٛدۍ گتھ کران۔ أسۍ کرون یِہوٚے کنٹرولس منٛز، لُکھ روزن پانے اَسہِ کنٹرول۔ کم کم دِلہِ ہٕنٛدۍ بادشاہ آیے خواجہ نظام الدین اولیاہس گرٕ، آیس نا؟ مگر نظام الدین اوس نہٕ تِمن، کمو کمو سوٗز چِٹھۍ نظام الدینس، ول سٲنِس دربارس منٛز۔ نظام الدین اولیا اوس نہٕ تِمن چھکان تہِ۔ خواجہ نظام الدین اولیا اوس جان ولی خدایا اکھ، یُس دِلہِ منٛز دپان چھُ۔ پتہٕ درٛاو اکھ بادشاہ، شاید تغلق ڈائناسٹی ہُنٛد، یہِ درٛاو چالاک زیادَے۔ أمۍ دوٚپ نظام الدینس، ژٕ چھُکھ نہٕ یِوان دربارس منٛز کینٛہہ، بٕے یِمے چون گرٕ۔ نظام الدین اولیا نیوٗکُس واپس، ژٕ چھُکھ نہٕ اتھ لایق، ژٕ یِکھ میانٮ۪ن قدمن تل تہِ، ژٕ یِکھ یتھ دروازٕ کِنۍ، بہٕ ژلے دارِ کِنۍ۔ ژٕ اوس نہٕ کٲنٛسہِ بادشاہ سمکھان۔ بادشاہ کیٛازِ ٲسۍ یژھان سمکھٕنۍ یِمن ولی خداین؟ تاکہِ اَسہِ بڑِ لوٗکن منٛز کیٛاہ؟ پبلسٹی، لُکھ گژھن سٲنۍ مٔتۍ۔ یہِ اوس محمد رضا شاہ پہلوی سُنٛد، شاہ ایران اوس یی کران، محمد شاہ پہلوی۔ أمِس ٲس کٲم ٲس یِہوٚے کہِ کُنہِ پٲٹھۍ بنہٕ نا بہٕ لوٗکن ہُنٛد محبوٗب، لوٗکن ہُنٛد محبوٗب۔ اَصل یِم ہٮ۪کن بدنن پٮ۪ٹھ راج کٔرِتھ، دِلن پٮ۪ٹھ ما کرن راج؟ دِلن پٮ۪ٹھ کم ٲسۍ کران راج؟ مرجع۔ ایرانس منٛز یِم مرجع ٲسۍ، بڑاو کٔمِس سۭتۍ بڑاو، مےٚ چھُ کوٗر، یہِ کٔمِس دِمن، کٔمِس دِمن، یہِ، وَلہٕ وۄنۍ یہِ دِمو ہُمِس مرجعس۔ ووٚتھ، آو گاڑِ منٛز شاہ ایران کۄٹھٮ۪ن پٮ۪ٹھ، مےٚ چھُ کوٗر اکھ، نیٚچی چھِم، کوٗر چھَم اکھ، ژےٚ چھی نیٚچوٗ اَکُے۔ میرزا قمیَس اوس اَکُے نیٚچوٗ، صرف اکھ نیٚچوٗ۔ سُہ اوس مجتہد، سُہ تہِ اوس عالم۔ صرف اکھ نیٚچوٗ، اِکلوتا نیٚچوٗ اوس میرزا قمیَس۔ دوٚپمَس، مےٚ چھِ کوٗر، ژےٚ چھی نیٚچوٗ اکھ، تٔمِس چھُ خانٛدر کرنَے، چھُنا صلاح أسۍ بڑاوو رِشتہٕ، میٲنۍ کوٗر گٔے چٲنِس گرس، گوٚو رِشتہٕ گوٚو پکہٕ تہٕ منظوٗر، مُبارک ٲسۍ نہ، ووٚتھ تہٕ درٛاو پانس۔ یہِ نہٕ کینٛہہ، ژےٚ پرٛژھو ژےٚ چھےٚ یا مرضی یا کینٛہہ، میرزا قمی گوٚو پریشان۔ اگر اِنکار کرِ، شاہ ایران ستایس۔ اگر آنکار کرِ، تُہۍ چھِو پتہٕ تیٚلہِ کیٛاہ گژھِ؟ ؤنِو کیٛاہ گژھِ تیٚلہِ؟ اگر آنکار کرِ، شاہ ایران سٕنٛز کوٗر واتہِ اتھ گرس، انہِ سورُے حرام ہرسہِ اوٗرۍ۔ انہِ نا؟ یُس مجتہد اکھ مرجع اکھ عام تہٕ سادٕ زندگی چھُ بسر کران، وٕنکیٚس تہِ گٔژھِو مرجعن گرٕ، حضرت آغائے خامنہ ای سُنٛد گرٕ وٕچھِو، حضرت آغائے سیستانی سُنٛد أنٛدرِم حال وٕچھِو، باقٕے مرجع وٕچھوکھ، یِم تہِ سٲنۍ مراجع عظام چھِ، اللہ تعالیٰ تھٲیِنکھ سلامت۔ تُہۍ وٕچھِو یِہُنٛد أنٛدرِم سادگی کیٛاہ چھِ۔ وۄنۍ ییٚلہِ شاہ ایران سٕنٛز کوٗر یِیہِ، بادشاہ سٕنٛز کوٗر یِیہِ اَتھ گرس، سۄ ما وٕچھِ یہِ سادگی؟ تَتہِ آسن پرٛٮ۪تھ ڈالے آسہٕ واتان، اَتہِ آسن تھٔدۍ تھٔدۍ چیٖز۔ میرزا قمیَن دوٚپ، اگر یہِ کوٗر یَتھ گرس منٛز آیہِ، اَمہِ مطلب گوٚو لُقمے حرام تہِ اَنہِ یہِ سۭتۍ۔ وۄنۍ کیٛاہ کَرِ میرزا قمی؟ نہ ہیٚکہِ آنکارٕے دِتھ، نہ ہیٚکہِ اِنکارٕے کٔرِتھ۔ دوٚپُن، نہ، وۄنۍ ترٛاوٕ بہٕ یہِ خۄدایَس پٮ۪ٹھ یہِ معاملہٕ۔ خۄدایَس تَگہِ یہِ معاملہٕ صحیح۔ میرزا قمیَن کیٛاہ کوٚر؟ أمۍ وہرٲو جاے نماز۔ اوٚن عمامہٕ بۄن تہٕ جاے نماز پٮ۪ٹھ۔ خۄدایا، ژٕے کر فٲصلہٕ۔ خۄدایا، ژٕے کر، ژےٚ تَگی فٲصلہٕ کَرُن۔ نیٚبرٕ کِنۍ آو أمِس نیٚچوٗ، کُنُے تہٕ اَکُے نیٚچوٗ چھُ میرزا قمیَس۔ یہِ تہِ چھُ مُجتہد۔ یہِ ووت نیٚبرٕ کنہِ ورنڈاہس پٮ۪ٹھ، أمِس آو چکر تہٕ أتی موٗد۔ ووت شور گرِ۔ ہے، مےٚ ژاے کٔمِس موٗد اکُے نیٚچُو۔ ہُم تور جاے نٮ۪ماز واپس۔ خدایا، ژےٚ کوٚرُتھ حقُک فٲصلہٕ۔ فٲصلہٕ کیٛاہ اوس وۄنۍ؟ یی۔ یعنی مےٚ چھُ منظوٗر کہِ میون نسلٕے گژھِ ختم، یہِ چھُ مےٚ منظوٗر۔ اتھ پٮ۪ٹھ چھُس بہٕ رٲضی کہِ میون نسل گژھِ ختم گژھُن، مگر میٲنِس نسلس منٛز گژھِ نہٕ لقمہ حرام اژُن۔ یہِ چھُ مےٚ منظوٗر۔ کوٗتاہ ٲسۍ سٲنۍ یِم مراجعن منٛز چھا آسان، کوٗتاہ چھِ کران یِم پاکس ناپاکس پٮ۪ٹھ حساب، حلالس تہٕ حرامس پٮ۪ٹھ حساب۔